السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس شاکِنگ انسیڈنٹس متعلق کتھ کرن وٲلۍ، یعنی اکھ کوٗر یُس زن 12تھ کلاس ٲس پران، ڈسٹرکٹ شوپینٕچ ٲس روزن وٲج۔ بیٛاکھ ٹیٖچر، یہِ تہِ اوس ڈسٹرکٹ شوپینُک روزن وول۔ یعنی دوستو، یِمن سۭتۍ کیٛاہ چھُ گوٚمُت، یہِ بوٗزِتھ چھُ اکھ انسان حٲران گژھان۔ یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یۄس زن آسہِ کٲشُر بوے۔ چوٗنٛکہِ تُہۍ ٲسِو وٕچھان آز کل کۭتیاہ انسیڈنٹ چھِ سپدان سٲنِس کشمیٖرس منٛز۔ یعنی دوستو، اکھ نیوز آیہِ راتھ ڈسٹرکٹ شوپین پٮ۪ٹھ، اکھ 12تھ کلاسٕچ کوٗر، أمۍ سٕنٛز ایج چھِ ٲسمٕژ تقریباً 18، أمِس چھُ گوٚمُت ہارٹ اٹیک۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ یہِ گُزرے۔ یعنی دوستو، آز آیہِ شوپین پٮ۪ٹھ بیٛاکھ اکھ نیوز، اکھ ٹیٖچر یُس زن پرایمری سکوٗلُک اکھ ٹیٖچر اوس، فیاض سر، فیاض سرس سۭتۍ کیٛاہ چھُ گوٚمُت؟ یعنی دوستو، أمِس تہِ چھُ گوٚمُت ہارٹ اٹیک، یہِ تہِ چھُ موٗمُت ہارٹ اٹیک سۭتۍ۔ میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے رِکویسٹ، یِمن خٲطرٕ کٔرۍزیو مغفرتُک دُعا، چوٗنٛکہِ تُہۍ ٲسِو وٕچھان راتہٕ پٮ۪ٹھ چھُ یہِ شیٚیِم انسیڈنٹ سٲنِس کشمیٖرس منٛز، یعنی ہارٹ اٹیکُک چھُ یہِ شیٚیِم انسیڈنٹ سٲنِس کشمیٖرس منٛز۔ مےٚ وٕچھ راتہٕ پٮ۪ٹھ واریاہ انسیڈنٹ سپدان سٲنِس کشمیٖرس منٛز۔ مےٚ سوٗنٛچ اتھ پٮ۪ٹھ بناو بہٕ ویڈیو، یعنی میانہِ ویڈیو بناونُک مقصد چھُ یِہوٚے، میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے میسیج کہِ اتھ چھِ واریاہ ریٖزن، یعنی ہارٹ اٹیک گژھنس چھِ واریاہ ریٖزن۔ مثلاً کٲنٛسہِ چھِ کران زیادٕ سموکِنگ، کٲنٛسہِ چھِ آسان ڈپریشن، کٲنٛسہِ چھِ آسان بیٚیہِ کینٛہہ ٹینشن، پتہٕ چھِ تٔمِس اچانک گژھان ہارٹ اٹیک۔ میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے رِکویسٹ، ضروٗری چھُنہٕ یہِ سگریٹ چیوٚن کینٛہہ۔ اگر کانٛہہ چٮ۪وان تہِ چھُ زیادٕ، تٔمِس چھِ یِہوٚے رِکویسٹ، اگر سُہ وارٕ وارٕ کرِ اتھ پٮ۪ٹھ کنٹرول، یعنی اگر سُہ دۄہس آسہِ چٮ۪وان ژور، سُہ کرِ وارٕ وارٕ کنٹرول، دۄہس چھِ اکوے، وارٕ وارٕ ہیٚکہِ سُہ اتھ عادتس مُشرٲیِتھ۔ بیٚیہِ پزِ أکِس انسانس پانٛژھ وقت نماز پرٕنۍ، یعنی تٔمِس روزِ سکوٗن تہِ، بیٚیہِ تھایہِ تٔمِس خۄدا صٲب حفاظت۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔